اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یہِ چھُ اردو کتاب، یَتھ منٛز اَسہِ پَرُن چھُ ہاتھی کا وزن۔ پَرنہٕ سۭتۍ، لیکھنہٕ سۭتۍ چھِ ہینڈ رایٹِنٛگ بَڑان۔ تۄہہِ چھُو نہٕ پَرُن تَگان کینٛہہ، پٔتمہِ لَٹہِ وٕچھ اَسہِ سکوٗلَس پٮ۪ٹھ تہِ، تۄہہِ چھُو نہٕ کاپی تہِ تِژھ تَگان لیکھٕنۍ کینٛہہ، لیکھُن چھُنہٕ تَگان کینٛہہ تہٕ پَرُن تہِ چھُنہٕ تَگان تۄہہِ لیکھُن کینٛہہ۔ گۄڈٕ پَرو أسۍ ہاتھی کا وزن۔ ایک دفعہ کا ذکر ہے کہ ایک بادشاہ سخت بیمار ہوا، یہاں تک کہ جینے کی آس باقی نہ رہی۔ اس نے یہ منت مانی کہ اگر خدا نے اسے صحت عطا فرمائی تو وہ اس کے نام پر ہاتھی کے وزن کے برابر روپیہ تول کر بھوکے ننگے فقیروں میں بانٹ دے گا۔ خدا نے اس پر رحم فرمایا اور وہ چند ہی دنوں میں اچھا ہو گیا۔ لیکن اب وہ حیران تھا کہ ہاتھی کو کیوں کر تولے۔ اس کا وزن معلوم کیے بغیر وہ منت پوری نہ کر سکتا۔ دربار میں سے عقل مند لوگوں نے موجود تھے، انہوں نے بہت سوچا لیکن کوئی بات بن نہ پڑی۔ اس لیے پورے ملک میں اشتہار دیا گیا کہ جو شخص ہاتھی کے برابر روپیہ تول کر دکھائے گا، ہم اسے انعام سے مالا مال کر دیں گے۔ انعام کے لالچ میں بہت سارے لوگوں نے اپنے عقل پر زور دیا، ہزاروں جتن کیے، مگر کوئی صورت بن نہ پڑی۔ کچھ مہینے اسی طرح گزر گئے۔ بادشاہ کو فکر ہوئی اور وہ سوچ میں پڑ گیا کہ زندگی کا بھروسہ نہیں، منت کا عہد خدا سے کر چکا ہوں، اس کا پورا کرنا اب مجھ پر فرض ہے۔ ہاتھی کو تولنے کی تدبیر کسی کی سمجھ میں نہ آتی۔ اب کیا کیا جائے؟ ایک دن وہ اسی شش و پنج میں تھا کہ ایک ملا خدمت میں حاضر ہوا اور عرض کی، جہاں پناہ، مجھے تدبیر سوجھی ہے، اگر حضور روپے اور ہاتھی میرے ساتھ کر دیں تو امید ہے کہ میں دریا جا کر ہاتھی کے برابر روپیہ تول کر حضور کو دکھا سکوں۔ ٹاٹھیو بچو، یہِ پٔرۍزیو تُہۍ گۄڈٕ، پَتہٕ لیکھزیو۔ ییٚلہِ اِنسانَس لیکھُن تَگہِ اُردو، تیٚلہِ ہٮ۪کان چھِ پٔرِتھ تہِ۔ دَپان، اَکہِ دۄہ ہسا گٔے دٔلیٖل اَکھ، بادشاہ اَکھ اوس سٮ۪ٹھاہ بٮ۪مار، بادشاہ اَکھ اوس واریاہ بٮ۪مار، تہٕ أمِس نہ سا روٗز نہٕ آس، روٗز نہٕ أمِس باقٕے اُمید روٗز، آس گٔے اُمید، اُمید روٗز نہٕ أمِس باقٕے کینٛہہ، بہٕ کیٛاہ بَچہٕ۔ مگر تٔمۍ کوٚر خۄدایَس سۭتۍ اَکھ مِنت اَکھ، اَکھ وعدٕ اَکھ کوٚرُن۔ دوٚپُس، اگر ہسا بہٕ ژٕ ٹھیٖک کوٚرتھَس، تہٕ بہٕ ہسا دِمہٕ ۂسۍ سٕنٛدِس وزنہٕ کِس برابر رۄپیہِ فقیٖرن تہٕ غریٖبن منٛز ہسا بٲگراوٕ بہٕ یِم۔ ۂسۍ سٕنٛدِس وزنہٕ کِس وزنس برابر۔ تِکیٛازِ بادشاہس چھِ خزانہٕ ماتحت آسان، تٔمۍ دوٚپ، ییٚلہِ بہٕ ٹھیٖک گژھٕ تہٕ بہٕ ہسا دِمہٕ یِژھ رۄپیہِ ۂسۍ سٕنٛدِس برابر۔ خۄدایَن بوٗز، خۄدایَن کوٚر تَس پٮ۪ٹھ رحم۔ کینٛہہ ٹایما چھُ گژھان، خۄدایَن کوٚر تَس پٮ۪ٹھ رحم تہٕ سُہ ہسا گوٚو ٹھیٖک۔ البتہ وۄنۍ گوٚو حٲران سُہ، دوٚپُن، وَس، مےٚ ہسا چھُ خۄدایَس سۭتۍ وعدٕ کوٚرمُت، بَس تولَن ہوٚس، تَس برابر دِمہٕ بہٕ رۄپیہِ۔ تہٕ مگر تَس ۂسِس کِتھ پٲٹھۍ کَرٕ بہٕ وزن؟ ۂسِس وزن کرنہٕ ورٲے ہٮ۪کہٕ نہٕ بہٕ تِم رۄپیہِ دِتھ کینٛہہ۔ أمۍ سوٗنٛچ، أمِس ٲسۍ دربارَس منٛز واریاہ لُکھ آسان، أمۍ ووٚن یہِ عقل مند لوٗکَن، دوٚپُن، تُہی ؤنِو مےٚ۔ تِمَن گوٚو واریاہ ٹایم سونٛچان، سونٛچان، سونٛچان۔ اشتہار تہِ دِتِکھ، اشتہارَن منٛز لیوٗکھُکھ، اَسہِ ہسا چھِ یِتھ پٲٹھۍ پرٛابلِم، پَتہٕ ہسا کوٚر اَسہِ یِتھ پٲٹھۍ، پَتہٕ ہسا دِژ اَسہِ مِنت، کٔر خۄدایَس سۭتۍ، اگر ہسا بہٕ ٹھیٖک گوس، تیٚلہِ ہسا دِمہٕ بہٕ ۂسِس برابر رۄپیہِ، مگر وۄنۍ ہسا چھُنہٕ، مےٚ دِیِو سا کانٛہہ مشوَرٕ، بہٕ ہوٚس کِتھ پٲٹھۍ تولَن بہٕ۔ سُہ ہسا کَرَن بہٕ مالا مال۔ انعام چہِ لالچہِ منٛز ہسا آو دُنیا۔ انعام چہِ لالچہِ منٛز ہر ساسہٕ بٔدۍ جتن کٔرِکھ تِمو، مگر کوئی بات بن نہٕ پڑی، کانٛہہ مطلب حسابا کِتابا آو نہٕ کٲنٛسہِ۔ کینٛہہ رٮ۪تھ گٔے، بادشاہَس گٔے فِکِر، مےٚ چھُ خۄدایَس سۭتۍ وعدٕ کوٚرمُت، زندگی پٮ۪ٹھ چھُنہٕ بروسہٕ کینٛہہ، تہٕ یہِ وعدٕ ہسا روزِ وعدٕ چے جایہِ۔ بس، مےٚ چھُ تصوُر، تہٕ بہٕ کِتھ پٲٹھۍ چھُس تولان یہِ ہوٚس؟ یی سونٛچان سونٛچان، مگر ۂسۍ سٕنٛز تولنٕچ یہِ تدبیٖر آیہِ نہٕ سمجھ تَس کینٛہہ۔ اَکہِ دۄہ چھُ یہِ سونٛچٲنی تہٕ اَپٲرۍ درٛاو اَکھ ہٲنزا اَکھ، مُلا یَس وَنان چھِ۔ ہٲنزا اکھ درٛاو، گوٚو أمِس نِش حٲضِر، دوٚپنَس، جہاں پناہ، مےٚ ہسا سوٗنٛچ اکھ تدبیٖر اکھ، مگر اگر ہسا ژٕ دِکھ مےٚ پوٚژھ سۭتۍ، بیٚیہِ دِکھ مےٚ رۄپیہِ سۭتۍ، بہٕ ہسا گژھٕ دٔریاوَس پٮ۪ٹھ، بہٕ ہسا گژھٕ دٔریاوَس پٮ۪ٹھ۔ تہٕ مےٚ ہسا چھُ اُمید بہٕ تولَن ہوٚس۔ ٹاٹھیو بچو، یہِ چھُ اکھ، یہِ وَنو بہٕ تۄہہِ صُبح، اچھا، وٕنکیٚنَس وَنو بہٕ تۄہہِ، یہِ ہوٚس کِتھ پٲٹھۍ تول أمۍ۔ أمۍ تھوو برابر ناو آبَس منٛز، أنِن کِنارَس پٮ۪ٹھ۔ ژٕ وٕچھ سُہ عقل مند کوٗتاہ چھُ اوسمُت، اوٚنُن کِنارَس پٮ۪ٹھ ناو تہٕ کھولُن ہوٚس ناوِ منٛز۔ یوٗتاہ ہوٚس گوٚب اوس، تیوٗتاہ ڈُبے ناو تَتھ منٛز، تیٖژاہ گٔے ناو آبَس تَل۔ ناوِ لوٚگ نِشان، ناوِ لوٚگ آبُک نِشان تہٕ ہوٚس وولُکھ پَتھر۔ یوٚتَتھ تام آبَس نِشان لوٚگ، تَتَتھ تام بَرٮ۪کھ تَتھ رۄپیہِ۔ بَس أتی آو ہوٚس تہٕ رۄپیہِ تولنہٕ برابر۔ ٹاٹھیو بچو، یہِ اوس یہِ مُلا، یُس یہِ اوس ہٲنز، أمِس ٲس پَتہ یہِ ہوٚس کِتھ پٲٹھۍ تولَن بہٕ، تِکیٛازِ ناوِ لوٚگ نِشان ہوٚسۍ سٕنٛدِ سۭتۍ۔ آبُک نِشان کَتہِ تام وول، ہوٚس وولُکھ پَتھر، پَتہٕ ترٛووُکھ تَتھ منٛز رۄپیہِ، تہٕ تَمہِ سۭتۍ لٔج تٔمِس پَتہ یہِ ہوٚس کوٗتاہ اوس وزنہٕ۔ پَتہٕ دِژٕکھ لُکَن منٛز رۄپیہِ بٲگرِتھ۔ تہٕ ٹاٹھیو بچو، یہِ چھِ دٔلیٖل اَمہِ نِش علاوٕ تہِ۔ اَسہِ پٔر أڑہنا اَکھ، بیٚیہِ لیکھو أسۍ صُبحَس سوال۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔